لنا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقال تبارك وتعالى إنما أموالكم وأولادكم فتنة وقال رسول الله صلى الله تعالى عليه وسلم من أكل طيبا وعمل في سنة وأمن الناس بوائكه دخل الجنة صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ یس تمام ایمان والن موج امس قرآن پاکن فرمو و ازواجہ امہاتہم کہ نبی سن سارے گرواج نش تمام امت ماج سب فرماون کہ حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم فرمو کہ یہ انسان پگا قیام تک دو اللہ تعالیٰ سندس دربارس من حاضر گھ تو ام سن ترے دفتر ین پیش کرن تتہ ترے رجسٹری ین پیش پیش کرن اعمالن ہند ترے قسم ین پیش کرن اک دفتر گو سو اگر پروردگار یس تو نظر انداز کرس تت مز اکی لکھت آس پروردگار کرس تمام چیز نظر انداز بیاک دفتر گو سو پروردگار کرس نت ذرہ برابر تہ معاف کی ترم دفتر گو سو یت پروردگار پور پور مواخذہ کرس پور پور بدلے یسن تو یم ترے دفتر گھن انسان سن قیام دک دو پیش گڈنک دفتر گو اگر پروردگار یس تو معافی کرس نظر انداز کرس تم گئی تم اعمال یم پروردگارن بندن پہ عائد کرمت یم اس ونان یم ہسا گئی حقوق اللہ مثلا نماز یہ اللہ تعالیٰ سن حق روز یہ حقوق اللہ مس زکات یہ حقوق اللہ مس تلاوت کریں یہ حقوق اللہ واریہ کی چیز پروردگارس پہ عائد کرمت تم ون ہسا گئی حقوق اللہ پروردگار اگر بندس یس تو مواخذہ کرس پکڑ کرس ات پہ ٹھیک پڑت نماز ٹھیک سایت نو روز ٹھیک کورت نج اللہ تعالیٰ قدرت تاون سکس پکڑ تک مے اس لازم کرمت عبادت ٹھیک کرے اتنا اور اگر پروردگار یس تو نظر اندازی کرس کا انسان تیت پور زندگی پڑھ نہ نماز پروردگار اکس معاف تک اور یس تو پکڑ تکس کرس کا اس مالدار حج اس فرض گسن تم کور نہ کی پروردگار اکس معاف تک نظر انداز تک یہ پروردگارس حق سکس معاف تک سکس پکڑ تک تو یہ ون ہسا گئی حقوق اللہ حقوق اللہ مانا گو اس پروردگارس بندس درمیان حق آس حضرت معاذ فرماؤ رضی اللہ تعالیٰ عنہ بہ سا گوس اکہ وز حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہند سوار پہ سوار اونٹنی پہ تشریف فرما بروٹ کن رسول اکرم صلی اللہ علیہ وسلم پک کن یعنی حضرت معاذ لیس بینی و بینہ الا مؤخرۃ الرحل اس دون درمیان اس نہ کہین چیز مگر کجاوچ لکڑی رساک اخ لکڑ پیسا اخس درمیان مز تیتھے اس مے تو حضرت درمیان حائل یعنی قرب اس زیادہ مے تم سات نصیب حضرت بس زیادہ قریب رسول پاک علیہ الصلوۃ والسلام حضرت معاذ فرماون کہ اونٹنی اس پکن پت فرمو حضرتو آلو مے یا معاذ مے کور لبیک و سعدیک یا رسول اللہ صلی اللہ علیہ وسلم امیک معنی گو بس حاضر حضرت فرمو کہ کا ارشاد فرمو نہ حضرتو کی خاموشی کرک اختیار یہ اونٹنی پکن کی ٹائم گزرو بے کور ہم آلو یا معاذ مے کور بے واپس جواب عرض لبیک و سعدیک یا رسول اللہ حضرت باز حاضر
فرموک بیٚیہِ کوٚر سکوٗت اِختیار حضرتو، بیٚیہِ پٔچ اوٗٹنی، بیٚیہِ کوٚرُکھ سوال یا معاذ، مےٚ کوٚر عرض لبیک و سعدیک، حضرت حٲضر چھُس، کیاہ خدمت چھِ غلامس کرٕنۍ، کیاہ حُکمہ اوس تُہنٛدِس غلامس؟ فرمس ماس اتدری ما حق اللہ علی العباد، ژےٚ چھُ یہِ معلوٗم اللہ تعالیٰ سُنٛد حق کیاہ چھُ بنٛدن پٮ۪ٹھ؟ مےٚ کوٚر عرض اللہ و رسوٗلہ عالم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حظ چھُ معلوٗم کینٛہہ، تُہُنٛد پروردِگار چھُ زانان تہٕ تُہۍ چھُو زانان. پتہٕ کوٚرُس بیٚیہِ سوال نبی پاک علیہ الصلوۃ والسلامو، اے ماز اتدری ما حق العباد علی اللہ، کیاہ ژےٚ چھُ یہِ معلوٗم خۄدایَس کیاہ حقوٗق چھُ بنٛدن ہٕنٛدۍ؟ حضرت ماز فرمان، مےٚ کوٚر بیٚیہِ واپس عرض اللہ و رسوٗلہ عالم، تُہۍ چھُو زانان بیٚیہِ چھُ تُہُنٛد پروردِگار زانان. البتہ نوجوان تھاین یاد، اتٮ۪ن چھُ اکھ محدثینو اکھ اصوٗل لیوٗکھمُت کہِ انسان گژھِ نہٕ بڑٮ۪ن برونٛٹھ کَنۍ کلام کرُن کینٛہہ یوٚتانۍ نہٕ بوٚڑ پانے کُنہِ کتھِ وضاحت کرِ. صاحب صٲبن ہُنٛد معموٗل اوس، تُہۍ اگر وٕچھو یِم حضرت نبی پاک علیہ السلامس سوال چھِ کٔرمٕتۍ، اکثر سوالن چھِ صحابہ فرمان اللہ و رسوٗلہ عالم، حضرت تُہۍ چھُو زانان تہٕ بیٚیہِ چھُ تُہُنٛد پروردِگار زانان. تہٕ اتٮ۪ن چھُ اصوٗل لیکھان محدثین کہِ بڑٮ۪ن برونٛٹھ کَنۍ گژھِ نہٕ انسان کلام کرُن کینٛہہ، لۄکٹِس اگر کانٛہہ چیٖز معلوٗم تہِ آسہِ سُہ گژھِ زِٹھِس وَنُن تُہی کٔرِو پانے وضاحت. سمجھ آو تۄہہِ حظ؟ بہٕ وَنہٕ تۄہہِ اکھ مِثال اکھ. حجت الوِدی کِس موقعس پٮ۪ٹھ چھِ حضرت نبی علیہ الصلوۃ والسلام خۄطبہٕ اِرشاد فرماوان، تتھ موقعس پٮ۪ٹھ فرمو صاحب صٲبن حضرتو، 1,24,000 ٲسۍ موٗجوٗد صحابہ، بعض رِوایتن منٛز چھِ 2 لَچھ کھۄتہٕ زیادٕ صحابہٕ ٲسۍ موٗجوٗد. حضرتو فرموکھ، صاحب صٲبو تۄہہِ ما چھُ معلوٗم یہِ کُس دۄہ چھُ، یہِ کُس تٲریٖخ چھُ، اور یہِ کُس رٮ۪تھ چھُ؟ صحابہ کرامن چھُ دۄہ تہِ معلوٗم، جُمعہ اوس، یہِ ما گژھِ ہے کٲنٛسہِ مُسلمانس مٔشِتھ؟ اور بیٚیہِ صحابہ کرامن اگر آز أسۍ مٔشراوو، مگر صحابہ ٲسۍ نہٕ مٔشراونہٕ وٲلۍ، اس لیے کہِ یہِ اوس سید الایام. صاحب صٲبن چھُ دۄہ تہِ معلوٗم، صاحب صٲبن چھُ رٮ۪تھ تہِ معلوٗم، یہِ چھُ ذلحجُک رٮ۪تھ، صاحب صٲبن چھُ یہِ تہِ معلوٗم کہِ تٲریٖخ کُس چھُ. صحابہ کرامن تھی فرمو، حضرتو صحابہ تۄہہِ ما معلوٗم رٮ۪تھ کُس؟ 2 لَچھ صاحب صٲب چھُ ونان اللہ و رسوٗلہ عالم، حضرت تُہۍ زٲنِو تُہُنٛد پروردِگار زانہِ. تٲریٖخس تہِ فرماوان تُہۍ فرمٲیتو پانے، اور دۄہس تہِ فرماوان تُہۍ فرمٲیتو پانے. امیُک معنی گوٚو سوالس چھُ جواب معلوٗم صحابہ کرامن، چھا معلوٗم کِنہٕ کِہینۍ نہ حظ؟ دۄہ تہِ معلوٗم، تٲریٖخ تہِ معلوٗم، اور رٮ۪تھ تہِ معلوٗم، ترٛیشؤنی سوالن چھُ صحابان جواب معلوٗم، مگر تیٚلہِ تہِ چھِنہٕ صحابہ کرام جواب دِوان کینٛہہ. تِم دَپان أسۍ بوزاو پانہٕ دہانی مُبارک حضرت رسول پاک علیہ الصلوۃ والسلام. اتھ منٛز چھُ واریاہ فٲیدٕ آسان. بہرحال مےٚ چھُنہٕ یہِ عرض کرُن کینٛہہ، حضرت معاذ چھُنہٕ جواب دِوان کینٛہہ، کیاہ فرمان اللہ و رسوٗلہ عالم، پروردِگار چھُ زانان بیٚیہِ چھُ تُہۍ زانان یا رسول اللہ صلی اللہ علیہ وسلم. پتہٕ فرموس نبی پاک علیہ الصلوۃ والسلامو، اے معاذ، بندس سُنٛد حق چھُ اللہ تعالیٰ ہس پٮ۪ٹھ، اور اللہ تعالیٰ سُنٛد حق چھُ بندس پٮ۪ٹھ کہِ بندٕ کرِ پروردِگار سٕنٛز عبادت اور بیٚیہِ کرن تٔمِس سۭتۍ شِرکہٕ کینٛہہ. یہِ چھُ بندس حق کٔمۍ سُنٛد؟ پروردِگار سُنٛد، عبادت کرِ، اور عبادتن منٛز چھُ ساروی کھۄتہٕ تھٔز عبادت، سۄ گٔے نٮ۪ماز، تمہِ پتہٕ گٔے روزٕ، مالدارے اوس تہٕ حج کٔرِن، زکات چھِ، مالدارے اوس تہٕ زکات چھَس دِنۍ. یِم گٔے یِم عبادات یِم پروردِگارن بندن پٮ۪ٹھ لٲزِم کرِمژٕ چھِ، تہِ چھُ بندس حق پروردِگار سُنٛد. اوے چھُس وَنان یہِ ہسا گوٚو حقوٗق اللہ، یِم چھِ پروردِگار سٕنٛدۍ حق اسہِ پٮ۪ٹھ عٲید گٔمٕتۍ. یُس تہِ کلمہ لا الہ الا اللہ پَرِ، تٔمِس پٮ۪ٹھ چھُ وۄنۍ یِم حق لٲزِم پوٗرٕ کرٕنۍ. یِتھ پٲٹھۍ اولادس والِد صٲبٕنۍ حقوٗق چھِ، اولادس والِدا سٕنٛدۍ حقوٗق چھِ، گرٕ وٲلِس گرٕ واجنہِ ہِنٛدۍ حقوٗق چھِ، کٲنٛسٮ۪ن زِٹھٮ۪ن ہٕنٛدۍ حقوٗق چھِ، گرٕ وٲلِس گرٕ واجنہِ ہِنٛدۍ حقوٗق چھِ، مٲلِس اولادٕنۍ حقوٗق چھِ، زِٹھٮ۪ن کٲنٛسٮ۪ن ہٕنٛدۍ حقوٗق چھِ. یِتھے پٲٹھۍ چھِ بندس تہِ پروردِگار سٕنٛدۍ کینٛہہ حقوٗق، اور ساروی کھۄتہٕ تمام حقو منٛز چھُ مُقدم حق کٔمۍ سُنٛد؟ پروردِگار سُنٛد. صحیح چھِ آسان غلط چھُ؟ تمام حقو منٛز کٔمۍ سُنٛد حق چھُ مُقدم؟ پروردِگار سُنٛد. اس لیے کہِ گۄڈٕ چھِ أسۍ پروردِگار سٕنٛدۍ بندٕ، گۄڈٕ چھِ أسۍ تٔمۍ سٕنٛدۍ حقوٗق ادا کرٕنۍ. اوے شریٖف پاکس منٛز، لا طاعت المخلوق فی معصیت الخالق، ییٚمہِ سایڈٕ چھُ والد صٲب اکھ حُکُم کران، مگر سُہ حُکُم چھُ خۄدا سٕنٛدِس حُکمس سۭتۍ ٹکراوان، وۄنۍ کٔمۍ سُنٛد حق کرو أسۍ ادا؟ کیاہ والد صٲبُن مانا کِنہٕ اللہ تعالیٰ سُنٛد مانا؟ فرمو رسول پاک علیہ الصلوۃ والسلامو، والد صٲبُن حُکُم ٹُکراو پروردِگار سُنٛد حُکمن بجاز، وجہ کہِ پروردِگار سُنٛد حُکُم چھُے مُقدم ژےٚ. ہاں، شریعتٕچ مُخالفت چھنہٕ گژھان کینٛہہ، تیُتھ والد صٲبُن دیُت حُکُم، تیٚلہِ اَن والد صٲبُن حُکُم بجاز. صحیح چھا کِنہٕ غلط چھُ؟ آز سمجھ چھا تۄہہِ میٲنۍ کَتھ یِوان؟ بہرحال یِم گٔے حقوٗق اللہ. فرموکھ، 3 دفتر گژھن پیش. گۄڈنیُک دفتر گوٚو حقوٗق اللہ نُن، پروردِگار چھُ مرضی تھاوان، یسے تہٕ نظر انداز کرس، یسے تہٕ پکڑ کرس.
میانہ بدن نماز اسی فرض چھ کیاز پڑت نہ ول سا سزا لگی زکات اسی دین مال اس میں عطا کرمت کیاز دتت نہ ول پکڑ کرائب اور یہ سے تو نظر اندازی کر پروردگار تم اس ما پرس کا پروردگار سے کیاز کرت معاف امس تت کمس ہمت تت ایک بولت کا انسان بہرحال یہ گو اخ دفتر دیم دفتر اس متعلق فرمو رسول پاک علیہ الصلوۃ والسلام پروردگار کرن ذرہ برابر تمس کے معاف بالکل نہ تچن معافی اس دیم دفتر بنسن پیج گو سو گو شرک کفر پروردگار چن تک معاف کرن وول کے سی دفتر ان معاف کرن اگر کانسن اس دفتر اس مز یہ چیز پیش گو کا مشرک اس کا پروردگار سے کا شریک اس کرن تو یہ چیز سن پروردگار معاف کرن قرآن پاک اس مچ پروردگار فرمان ان اللہ لا یغفر بنا سا کر معاف کے کمس یہ شرک کر میں سچ یہ شریک میں کہاں ٹھہرائے اور ویغفر ما دون ذالک ایم ورش رو مرضی تھا ون ایم ورش میں اختیار بیک واقعن سارنی گنہن معاف کرت مگر مشرکس بخشش گسن کی اگر شرک ہے دنیا مز گو اگر دنیا مز نیر نبروٹی شرک نش توب کرن شرک نش باز آو پروردگار وحدہ لا شریک مون اور رب سن توحید اختیار کرن تو بہرحال تیل سہ شرک معاف یعنی معاف مانا گو کہ وہیں سدھرو یہ وہ آو باز شرک نش بیا گو کہ اخ انسان درا شرک کس حالتس مز دنیا مز پروردگار ات گناہ سے معاف کرن باقی کن تہ گناہ پروردگار معاف کرت کس گئی وہیں زہ دفتر تریم دفتر فرمو رسول پاک علیہ الصلوۃ والسلام پروردگار تک کرتا اس متعلق پور پور مواخذہ بندس پور پور بدل ہے اس ساسا گو حقوق العباد حقوق یم بند سن حق بندن پہ پروردگار کرو تو تام سو معاف کے تائن بدل ہے تچ بدل ہن پروردگار چکائے بندن درمیانی کی عدل کرنا قرآن فرماون وما انا بظلام للعبید اے میانے بندو بنا کر پنن بندن درمیان ظلم کی ذرہ برابری نے ظلم کرنا کانس لا ظلم اليوم آج نے کانسی درمیان ظلم کرنا کانس بندس پر سو کمزور اسن سو غریب اسن سو لاچار اسن کانسی انسان پر کرو نو ظلم اس آج سارنی درمیان انصاف کرنا اگر بادشاہن اکس حقیر انسان سچ ظلم اس کرمت حوصل دنیا اس میں قوت تھا ان کی پروردگار چکائے تین ظلم بدل قیام تک دو اخ عہد وول اس اکس غریب انسان ظلم کرن ہو پوچھس نہیں یہ کی تمس آسن تس قدرت تو طاقت کی سہ ہے تمس لڑ کر مگر یم ظلم مکلو نی کی باقی اخ دو وات ام سن بدل چکائے مس پروردگار اسے فرموک ظلم اور یم بند سن حقوق پروردگار ہے بندن پور پور تمیک بدل بخاری شریفس من شی روایت فرمو حضرت رسول پاک علیہ الصلوۃ والسلام اے میانی امتیو تہ کریو پنن معاملہ یتی دنیا مزی کلیئر یعنی اگر کانس بندس پر ظلم چھو کرمت اگر کانس ستامز چھو یعنی کن ظلم چھن یتی کیا کہ چوب دمو کانس ظلم چھن یتی کیا کہ زمین دمو کانس ہڑپ کرت ظلم گو کانس غابت تی کرے سمجھ آوا ظلم گو کانس عزت تی پامال کر ظلم گو کانس ستاون تی ظلم گو کانس کوڑو سرت رشتی ون ہمسائے اس آڑ بنن یہ چھنا ظلم ہی فرمو کہ تو چکایو پنن معاملہ کلیو کلیئر اگر کانس کھیو چھو تمس کریو ادا اگر کانس ستاو چھو تمس نش کرنیو معاف معاملہ نیو پن کلیئر کرت ان پگہ قیام تک دہ حال سن پیش گسو تھی یتن پگہ دینار و درہم چلن کی یعنی یتن مال و متا چل کی تتی ظلم بدل پور کرن عمل و ذریعہ تتی ظلم سن بدل ہن کم ذریعہ عمل و ذریعہ مظلومس یین اگر نیکی آس ظلمس نش تم سن نیکی ین تل تم یین مظلومس دن اور اگر نہ نیکی آسس کی اگر ظالم گناہگار ہی ہوتا اس تمس اس نے کہا نیکی نام اعمال اس مز کے تیل فرمو رسول پاک علیہ الصلوۃ والسلام تیل یہ مظلوم سن گناہ تلنا اور تمین انس نام اعمال اس برنا اس سے فرمو کہ اتی نیو پنن معاملہ کلیئر کرت تو اتھ متعلق چھ سواری زیادہ کوتا واری زیادہ واری حضرات چھ نماز سے پڑھن تہجد تہ پڑھن تسبیحات تہ پڑھن تلاوت تہ کرن تو واری دینی امور انجام دیوان مگر اس یہ معاملات ان مسئلہ اتھ مز تقریباً اکثر ناکام حقیقت تو بوجھو غور سان اور خالی شن عبادت ہو دین کی دینس پانچ شعبہ سمجھ ون تو تت مز اہم شعبہ سہ گو معاملات ان شعبہ انسان سے معاملات گھن بالکل صاف تو کلیئر آسن معاملات مز گھن اونچ نیچ آسن کی نمازن ہن کوتاہی ہیک پروردگار معاف کرت مگر معاملات ہز کوتاہی پروردگار معاف کرن کے یوتھ بندس بدلی چکاؤ بدلی ہن
اس لیے گژھن انسان سے معاملات بالکل صاف آسن، بالکل چٹیل آسن، انسان گژھ نہ کس پہ ظلم کرن کی. اگر گومت چھ کن ساتھ کس سن کا پونجی چھ کھیمس، کس کن رنگ ستمس، انسان گژھ دنیا مزے سو سوری تمام نیون کلیئر کر، پگہ گھ سہ دہ وات مے برو کن کیم دہ نی معلومات آس کیم دہ میون یہ ظلم بدلے یہ عملوں ذریعہ چکاون پتہ یہ گھس انسان تک خالی گھن کی اللہ تعالیٰ بچے. اس لیے معاملات من مسلمان واریہ زیادہ پتھ، واریہ زیادہ. اور محققین فرماون دہ وہ فیصد ٹوٹل عبادت من دین، یعنی عبادت وہی فیصد دینس من مقام تھاون، باقی تقریباً شیت فیصد معاملات من پروردگارن تھومت. اس لیے گھن معاملات انسانس کلیئر آسن، معاملات گھن صاف بالکل آسن. دکاندار تو بچور پریشان، صحیح آس غلط دپان امنا پہ دن کی واریہ کور بچارو بند، واریہ سمکھے مے دوبک ناز مولوی صاحب مے دوبک تو اس دکان چلاو دمو ساز کور بند کیز کورت بند و نقصان دمو ناز نقصان اس گئے کہ یس نیون تو سن پت دیو نی حقیقت چھ اس اکی جائے گوس بیان کرنے دکاندار سمکھے دون مولوی صاحب ات ونز قرضس متعلق تہ کی مے اس وجہ کہ دمو ناز واریہ وا چھ نیومت تہ وینا چھ دیون کی وان چھ دیونی بالکل. یہ مسلمان سن مسئلہ، حالانکہ مسلمان گژھے نا کانسے انسان سن حق کھیون کی. اور یہ تے کھیت کھیت کت گوس تمہ بدل چکا، یہ بہت تھوڑا بہت تفصیل عرض کریں، البتہ تھی بوجھو غور سان سری حضرات. مے کور عرض اخ دفتر کر پروردگار معاف اگر یس اگر یس تو پکڑ تہ کرت، بیاق دفتر یت معافی ہرگز کی، تریم دفتر یت اللہ تعالیٰ پور پور بدلے ہے بندس. فرما رسول پاک علیہ الصلوۃ والسلام صاحب صاحبن میانو صاحب صاحب مے ون تو مفلس کس انسان چھ، مفلس مانا گو نادار کمزور. فرموس یا رسول اللہ مفلس آز گو سو انسان یمس نہ دینار و درہم آسن کی، یمس نہ مال و متا آس کی. حضرت فرموک صاحب صاحب انا گو مفلس میانی امتک کی، میانی امتک مفلس غریب انسان چھ سو. من یاتی یوم القیامت بصلاۃ و صیام و زکات، یس پگہ قیام دکھ دہ یم نماز ہیت روز ہیت زکات ہیت حج ہیت اعمال ہیت تقوا تو پرہیزگری ہیت تلاوت تو تسبیحات ہیت. حدیث من یہ تفصیل کی مجھ تفصیل عرض کرن، یعنی عملو سی بھرپور سہ، تمس نماز تمس تہجد تمس حج تمس روز تمس عبادات. البتہ وقد یاتی یوم القیامہ ای آت حالس مس قد اکل مال حاضہ تم آسم کانسن مال کھیومت، و صفق دما حاضہ تم آس کانسن خون بہومت، تم آس کانس لکھ کڑمس، تم آس کان ستومت، تم آس کانسن عزت پامال کورمت، تم آسن کانس بندس چاہے مسلمان ایسن سو کافر ایسن، تم مین امت ین آس کانس انسانس نقصان واتنومت، تنس مانس تنس جانس تنس عزت و آبروس یم تشوی چیز حرام کرمت رسول پاک علیہ الصلوۃ والسلام. حجت الوداع خطبہ یجت نبی پاک علیہ الصلوۃ والسلام تم ساتھ فرمو نبی علیہ الصلوۃ والسلام المسلم اخو المسلم، مسلمان چھ مسلمان سن برادر، مسلمان سن بوئے، چاہے اس عرب کسن یا عجم کسن، تمام مسلمان چھ پانوئے اسلامی بوئے. فرموک لا یظلمہ، مسلمان نہ چھ مسلمان ظلم کرن کی، ولا یخذلہ نش مسلمان مسلمانس حقیر سمجھن نشس کمتر سمجھن اور نشس ذلیل کرن، ولا یخذلہ نشس ذلیلی کرن اور نشس حقیری سمجھن، مسلمان سمجھن مسلمانس حقیر ہرگز یم سائڈ کوتا تقوول تو پرہیزگار ایسن اور بچم سائڈ کوت گناہگار ایسن، کانس مسلمان چن حق بیس مسلمانس حقیر سمجھن بالکل چھی نہ حق. حضرت تھانوی فرمو کت پوائنٹ ہے کا مسلمان اعمال وول تقوا وول بیس اکس گناہگار مسلمان حقیر سمجھت. حضرت فرمان کیا گارنٹی شکیس اعمال وول چھ تا عمر روزی تا حیات روزی امنی عملن پہ برقرار، چھا کانس گارنٹی چھا از کانس گارنٹی تو کیا اس نے واریہ وشمت میں چھ واریہ وشمت یہ اکس زمانے درازت سا عبادت اس کرن تقوا تو پرہیزگار والیس مگر کیا تیس حالات آئی تم چاز بیانک گناہن مز مبتلا، صحیح شکن غلط چھ یم چھ تہن نگان مز تو مت واریہ حالات ونن ناز مولوی صاحب میاد مے صبح اک مسیج اک نوجوان کرن دو مولوی صاحب اکس وریس چھوٹیو میں ٹوٹل دو لٹ تہجد اخ نوجوان
البتہ کیئن تم حالات آئے بس آز واریہن گناہن من مبتلا، یعنی کاش یہ گارنٹی کہ بہ کیا ہیک پور زندگی عملن پہ برقرار روز، یہ مش میں ذاتی چیز کن سات ہے اللہ تعالیٰ پٹ پٹکت کنس بندس کن سات، اس سے مسلمانس زہی تی چیز شبن کہ سکر غرور اور بیس مسلمانس سمجھ حقیر، اللہ تعالیٰ قدرت تھا ان سے کہ اکس نیک اوقارس بیسنس حقاتس پہ ہنس مقامس پہ واتت اور ہمس واتنا ہی نہیں جائے، اور یہ خبر کسان روایتن مزی مضامین نبی علیہ السلام بیان کرم، اس سے گھس مسلمان مسلمانس حقیر سمجھن اور نہ گھس مسلمان مسلمانس ظلم کرن اور نہ گھس مسلمان مسلمان سن عزت و آبروس پت لگن، پت فرمک ات خطبس مز فرمو کہ المسلم علی المسلم حرام، فرمک میان امتی و مسلمان چ مسلمانس پہ حرام، یعنی مسلمان سن مال مالہ و عرضہ و دمہ مسلمان سن مال مسلمان پہ حرام، مسلمان سن جان مسلمان پہ حرام، اور مسلمان سن عزت و آبرو مسلمان پہ حرام، نہ کہ مسلمان مسلمان سن جانس نقصان واتن، نہ تہندس مالس نقصان واتن، نہ تہندس عزت و آبروس نقصان واتن، یم ترشوئی چیز تا قیامت تا پروردگارن حرام کرم، کا مسلمان ایک مسلمان سنس جانس نقصان واتن، نہ تہندس مالو متاس تمس اسن کا ترشیا مت اسن، مگر مسلمان چھ مسلمان سنس مالس نقصان واتن کی، بلکہ تہندس مالو متاس مسلمان رش کرن تہندس جانس مسلمان رش کرن، مسلمان چھ مسلمان سنس مالس رش کرن، فقائے کرامو شاق باب قائم کرمت کہ کم کم ساتھ مسلمانس نماز ژٹن لازم، سمجھاوا ان واجب چھس نماز ژٹن، مسلمانس چھ نماز فرض نماز، فقائے کرام فرمان کیم موقع چھ تم یتن مسلمانس لازم تو واجب چھ نماز ژٹن، تات مز گو اگر کانس مسلمان سن مال آئے ضائع گسن یہ نماز پڑھن، امس ون شریعت نماز ژٹ گڈ کر ہندس مسلمان سنس مالس رش، اگر کس مسلمان جانس اس نقصان واتن مسلمان چھ شریعت حکم کرن نماز ژٹ گڈ کر ہندس مسلمان سنس جانس حفاظت، اگر کس عزت و آبروس نقصان چھ واتن مسلمان چھ حکم نماز ژٹ گڈ گڈ کر پنس برادر سنس یا پنی ہمشہ سنس عزت اس رش، ام مزید چھ کی موقع معلوم سپدیو مسلمان اگر نقصان وات مسلمان پہ چھ لازم کہ تہس نقصان کیا کرے برپائی کرے تمہیں زین نقصان گھن جائے کہ مسلمان کر مسلمان سنس مالس نقصان تہس جانس نقصان تہس عزت و آبروس نقصان، معلوم سپدیو کہ اہم دل مجھ اسلام رخصت صحیح آزن غلط اس مسلمان مسلمان سن عزت و آبروس پت لگے امیک معنی گو کہ یہ ہم جسم نش جدا، کیا فرمو حضرت نبی علیہ الصلوۃ والسلام المسلم کل جسد الواحد، یہ تمام جماعت مسلمان یہ اکی جسم مانند، کیا اکی جسم تمام مسلمان یہ اکو جسم، اگر مسلمانس فرمو اگر جسمس اکی جائے دغ وت تکلیف وات اذا اشتکا بازو، اگر کن جائے مسلمانس کن جسم کس عضوس تکلیف وات اشتکا کلو تم سن سوری جسم چھ دردس میں مبتلا گسن چھا گسن دگ چھ وسن سرسی اوش وائے تکلیف تو دگ چھ آسن سرسی جسمس، انگجی ٹنڈس وائے تکلیف دلس چھ دگ آسن صحیح چھ آسن غلط چھ یما چھ دبن میں سو کرت انگجی چھ دگ تو میں کیا دماغ دبن میں کیا اوش دبن میں کیا اوز دبن میں کیا، نہ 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 اوش لاگن اوش بہاو اوس لاگن زبان لاگن بیان کر رہے یتھن چھ تکلیف تے یتھن چھ تکلیف، دماغ لاگن تدبیر کریں کت پٹ کر بہ امس سن تکلیف، اتھے پٹ فرمو کہ تمام مسلمان چھ اکی جسمک مانن، اگر کانس مسلمانس نقصان وات تمام مسلمانن چھ تکلیف واتن صدم واتن، اور ہر اک چھ پنی پٹ کوشش کرن کہ ام سن تکلیف کت پٹ کر بہ دور، ات پٹ اش لوگ اش بہاون تم لوگ اش بہاون زبان اور صلاحیت ام لج گویائی کریں کہ اتنا چھس تکلیف ونن چھ بہ امس ڈاکٹر صاحبس یمس صاحبس تاکہ یہ امس سن یہ تکلیف گھے دور، دماغ چھ تدبیر کرن کیا کر بہ کت پوٹ گھس انگجی ٹینڈو کی تکلیف دور، اتھے پوٹ چھ مسلمانن تدبیر کریں اگر فلانی جائے مسلمان بیار و مددگار چھ کیا صورت چھ تم کت پوٹ نیرن تمو مشکلات مز نیبر، تم کت پوٹ نیرن تمو غم مز نیبر، تم کت پوٹ گھسن تم ظلم مز آزاد، ہر مسلمان چھ تدبیر کریں، یہ نہیں کہیں کہ تماشائی بنے مسلمان چھ تماشائی بنن کی، تہ چھو سمجھن مے کور عرض کہ اگر مسلمانس تکلیف وات نہ کی
اگر مسلمان مسلمان بکار لگ نی کی امی مانا گو یہ امی جمعیت نش امی جماعت نش خارج گومت اونجی وس دگ یت وہ تکلیف اوش چ ساتھ دیون جسمک اکق عضو چ ساتھ دیون زنگ لاگن پکنے اڈڈ لاگن حرکت کرنے چھا تمام آزاد دیون ساتھ وے اگر اونجی ٹون چھون کیا چھون اونجی ٹون اگر چھون اخ عضو چھون یم بدن مس تھی ون تو یت جسمس وات تکلیف تک عضوس وات تکلیف کی ما وات سا جدا گو جسم نش اللہ تعالیٰ کرن رحم کن چھ نڑ یہ گو یم جسانی جدا وے نر چھ تکلیف کی تکلیف کت امی کور مے عرض اس انسان یم نش خارج چھ گسن تکلیف چھ تمس محسوس گسن کی اس یم جماعت فرد چھ تمس تکلیف سہ چھ مسلمان سن تکلیف دور کرن مسلمان سن غم دور کرن مسلمان سن عزت صابر و حفاظت کرن ان کیا کہ تم سن عزت لٹائے امی مانا گو اگر سہ لٹاون وول بچاون وول چھ تیل چھ خارج گومت اگر سہ نقصان کرن وول فائدہ واتن وول چھ تیل چھ تو آوا سمجھ میں ان کتھ اللہ تعالیٰ کرن رحم بہرحال کیا فرمو حضرت مسلمان چھ مسلمان ظلم کرن کی مسلمان سن مال چھ مسلمان پہ حرام یعنی مسلمان سن مال حرام آس مانا گو مسلمان ہیک نہ مسلمان سندس مالس نقصان واتن کی تن اجازت ورائی تت پہ تصرف کرت کی سو استعمال کرت کی اجازت چھ اسلام دیوان بالکل نہ مسلمان چھ مسلمان سن مال تن اجازت ورائی حلال کی اور بے اجازت تیل دل کی خوشی سان آس لا یحل لمال امرئن فرما نبی علیہ الصلوۃ والسلام کس مسلمان سن مال چھ مسلمان پہ حلال تو تامت کی الا من طیب نفسی مگر تن دل کی رضا سان گس آس تن دل کی رضا سان گس آس دل کی رضا سان مسلمان کس مسلمان اس مال دین کی سوچن حلال تمس خاطر کی دل کی خوشی سان تیل مسلمان کس مسلمان اس مال دی تیل چھ حلال تو اش دبن نا یہاں تی دیہاس تو یہاں تی دیہاس شاہ کرن کن کی ناس نا دل کی رضا سان کس مسلمان مسلمان اس مال دن اتی کر با اخ مسل بیان اش دکاندار اس گس دکاندار چھ پنس مالس پٹ اختیار تھاون سو ایک تت کانتی قیمت لگئی ٹھیک لگئی تھن کی ناس ویل خرید و فروخت کر ہس دبن آز یہ پنسان روپین ہس دبن آز ژتجی روپیے دمے تو وے ناز میں آز گسم نقصان مے نا آز ژتجی ہن پہ برادری مے چھ برابری کی ژ پانچ تجی ہس دبن نا آز ژتجی حس ہس تلن روپیے ژتجی کرن حوالہ یہ تلن یہ مال پیسا وتن تو حلال چھ کن حرام چھ ہم دل دل کے رضا سان دل کے رضا سان دتن نہ کی لا یحل لمال امرئ فرمو مسلمان سن مال چھ مسلمان پر حرام حلال کی یو تان سن پنی دل کے رضا سان دی ہاں درد درد کرنا شاد مولی صاحب اجازت بالکل اجازت چھ یہ کہ درد درد کرے تمس گراہک امس دکاندار اس سے دکاندار گراہک اس سے یہ اچھ اجازت مگر دشوے گسن گڈ مطمئن تر راج گسن دکاندار گو راج ٹھیک چھ ول چھ جہ دس مگر یہ کیا کہ حسن ماننے بچور یم تل تو وقت دراو یہ کرے قاسن دیون بعض کرن کام آسن چ ریڑ ول پکن چ اڑن چ مزاج مج ول تم کڑ ول یہ کڑ موٹا تلن تو وتن تو وتن تو نیر عجیب حالت اتروس بہ اکس دکاندارس نش تمس اس اخ قیمتی اخ میو بلکہ ڈرائی فروٹ اخ واریہ زیادہ قیمتی اخ نفرا تم اس تھومت تھوڑا کھٹت پہ تو بی پردس پہ کنت اخ نفر آو دکاندار سا کیا اس تو تم نے ست پرد تھو تو لوگنس تو بار الحمد مزمس واریہ قیمتی چیز اگر تلن چی کی ہمت تل ہمت نو تل ہم تل تو لگو نہ اجازت نہ کی اس تقریباً واریہن مزاج حس اس اخ وچھون تو تلوس پریشان چھ بچیر گمت واریہ اس لیے بہرحال انسان سے معاملات گھن بالکل صاف آسی کیا کور مے عرض فرمو نبی پاک علیہ الصلوۃ والسلام کہ مفلس کس چھ میانو صاحب صبو صحابہ کور عرض حضرت امس نو مال و متا آس کی دینار و درہم آس کی اس نو بیک بیلنس وول آس کی سہ حس غریب فرموک میانو صاحب صبو سہ کتو گو غریب سہ گو نہ غریب غریب گوم سو امتی اس قیام دگ دیم اعمال ہت البتہ آت حالس مزا قد اکل مال حاضہ تم آسم کنسن مال نمت ہڑپ کرت تم آسم کنسن مال نمت ہڑپ کرت تم آس کنسن بیر ژٹمس تم آس کنسن مال نمت ژوری تم آس کنسن بیک بیلنس نمت کیا کرت حس سوری پنس خاتس من لگائت تم سن کیا ہیک کرت حس کیا ونان تم بہرحال
یا سُہ آسم تیُتھ نفرا تٔمۍ آسہِ پنٛنہِ بیٚنہِ ہِنٛز وراثتٕے نِمٕژ ہڑپ کٔرِتھ. یہِ چھُ مےٚ اَصٕل عرض کَرُن. کُس بیٚنہِ ہِنٛز؟ اَتھ منٛز چھِ اَسہِ واریاہ زیادٕ کوت. یعنی مُسلمان چھُنہٕ سَمجھنٕے مےٚ پٮ۪ٹھ چھُ فرض یہِ چیٖز. یہِ چھُ فرض پنٛنہِ بیٚنہِ وراثت دِنۍ فرض چھُ فرض. یِتھ پٲٹھۍ نٮ۪ماز فرض چھِ پَرٕنۍ چھِ فرض، یِتھَے پٲٹھۍ چھُ مُسلمانَس فرض پنٛنِس مٲلۍ سٕنٛز وراثت پنٕنۍ وۄرسان درمیان برابر برابر تقسیٖم کَرٕنۍ. یعنی تِتھ پٲٹھۍ پٲٹھۍ شریعتَن وٲنۍ تَمہِ اعتبار تقسیٖم کَرٕنۍ. اَتھ منٛز چھِ أسۍ تقریٖباً 99% ناکام. مےٚ باسان علاقَس منٛز آسہِ نہٕ کانٛہہ بنٛدے خۄدا ییٚمۍ پنٛنہِ ہمشیرَس حِصہٕ آسہِ دیُتمُت کَرورَن ہٕنٛز پرٛاپَرٹی ہڑپ نِوان کٔرِتھ. قد اکل مالا فرمَس ای ہاو میانیو صاحب صٲب، مگر اَتھ حالَس منٛز تٔمۍ آسٮ۪م کٲنٛسہِ ہُنٛد مال کھیوٚمُت. ییٚمہِ ساتہٕ وۄنۍ دَپہِ مول دَپہِ نہ حظ بہٕ چھُسا تیٚلہِ ظٲلِم، مےٚ نہ حظ چھُ پنٛنٮ۪ن بٔچِیَن وراثت دِژمٕژ کینٛہہ. نہ مٲلِس پٮ۪ٹھ چھَنہٕ لٲزِم یہِ، سَمجھ چھا یِوان حظ؟ وراثت چھِ تَمہِ ساتہٕ گژھان تقسیٖم ییٚمہِ ساتہٕ موٗرِثَس اِنتِقال سَپدِ، سَمجھ چھا یِوان تُہۍ حظ؟ مالدار اوس اکھ والِد صٲب، تٔمِس سَپدیو اِنتِقال. تَمہِ اِنتِقال پَتہٕ گژھِ تٔمۍ سٕنٛز وراثت تقسیٖم تَنٮ۪ن وراثاہَن منٛز. زِندگی منٛز چھِ أمِس اِختیار دِوان شریعت، یژھے تہِ زِندگی منٛز ہیٚکہِ تقسیٖم کٔرِتھ، اور تقسیٖم کَرنَس چھِ زٕ صوٗرتہٕ، یا کَرِ سارنٕے درمیان برابری، یِم نیٚچی دی تی دی کورِ تہِ. اِسلیے کہِ زِندگی منٛز چھُنہٕ والِد صٲب وراثت تقسیٖم کَران کینٛہہ. محققیٖن فرمانو چھِ حدیہ آسان والِد صٲبنہِ طرفہٕ، کیٛاہ چھُ آسان؟ وراثت کَر چھِ تقسیٖم گژھان؟ ییٚلہِ موٗرِثَس اِنتِقال گژھِ. وٕنکٮ۪س ما چھُ وراثت تقسیٖم کَران سُہ؟ تُہۍ چھِوا سَمجھ میٲنۍ کَتھ یِوان؟ اَمہِ ساتہٕ چھُنہٕ زِندگی منٛز سُہ وراثت تقسیٖم کَران کینٛہہ. زِندگی منٛز چھُ سُہ نیٚچیٖس ہِبا دِوان، ہِبا مانا حدی گِفٹ، کورِ تہِ گِفٹ دِوان، شریعت چھُس اِختیار دِوان. اگر یہِ سہِ برابری کَرِ، اور بہتر چھُ برابری کَرٕنۍ. حدیث پاکَس منٛز چھُ کہِ اوٗنٛچ نیٖچ مہٕ کٔرِو اولادَن درمیان، پَتہٕ چھُ واریاہ اولاد بِچٲرۍ بدگُمان گژھان پنٛنٮ۪ن والِدین مُتعلِق، ییٚمِس نیٚچیٖز دیُتُن مےٚ دیُتُن نہٕ، مےٚ دیُتُن نہٕ کینٛہہ، یہِ کُس مولوی گوٚو؟ والِد صٲب گژھِ برابری کَرُن اولادَن درمیان. اگر پنٛنہِ زِندگی منٛز یژھِ تقسیٖم کَرُن پَنُن مالو متا، بہتر چھُ برابر برابر کَرِ. یہِ لۄکٹِس نیٚچیٖز دی تی دی بٔڑِس أکِس تہِ، یہِ بٔڑِس دی تی دی لۄکٹِس تہِ، یہِ لٔڑکَس دی تی دی کورِ تہِ. ہاں دوٚیِم اِختیار چھُ یہِ تہِ، شریع اعتبار کَرِ تقسیٖم، لٔڑکَس دی ڈَبٕل کورِ دی سِنٛگٕل. یِم دۄشوَے اِختیار چھِ أمِس شریعت دِوان. مگر سۄ چھَنہٕ وراثت آسان کینٛہہ، تَتھ چھِ وَنان علما یہِ ہسا چھُ حدیٖق والِد صٲب دِوان پنٛنٮ۪ن اولادَن. ییٚلہِ موٗرِثَس اِنتِقال گژھان چھُ، بہٕ وَنہٕ وۄنۍ کٲشِر پٲٹھۍ، ییٚلہِ والِد صٲبَس اِنتِقال گژھِ، یِم تٔمۍ سٕنٛدۍ وارِث آسان چھِ، پَتہٕ چھُ گۄڈنٮ۪تھ اَندِ کَفَن دَفنُک اِنتِظام کَرُن. کیٛاہ کَرُن؟ یُس أمۍ وراثت پَتھ کُن ترٛوو نہ، گۄڈنٮ۪تھ چھِ یِمو تَمام چیٖزو منٛز کیٛاہ کَرُن؟ اَندِ کَفَن دَفنُک اِنتِظام. کَفَن تہِ نیرِ اَندی مالہٕ منٛز، اگر دَفناونَس قبر کھَننَس پونٛسہٕ لٔگۍ تِم تہِ نیرن اَندی. یہِ نہٕ کینٛہہ کہِ وا اولاد تُل تہِ دَپہِ نہ چھُ تقسیٖم اَسہِ کَرُن، نہ، گۄڈٕ تُلو اَندی مالہٕ منٛز کَفَن دَفَن سورُے ییٚمِس لَگہِ تہٕ تُلو اَندِ مالہٕ منٛز. اگر أمِس بَدَل کانٛہہ یَژھِ دیُن، ہَمساے دِیَس، کانٛہہ دوس دِیَس، چھُنہ کٲنٛسہِ نَس، تَتھ تہِ چھُ اِجازت. مگر بہرحال اگر نہٕ کٕہٕنۍ دِیَس تیٚلہِ کَمہِ منٛز تُلو؟ گۄڈنٮ۪تھ چھُ أمِس یہِ تُلُن. پَتہٕ چھُ وٕچھُن قرض أمِس مَرَن وٲلِس ما اوس قرض کٲنٛسہِ، یہِ ما دارِ ہا کٲنٛسہِ، پَتہٕ چُکاوو گۄڈٕ تٔمۍ سُنٛد قرض. کیٛاہ کَرو؟ اگر سورُے مال تٔمِس قرضَس چُکاونَس منٛز لَگہِ تہٕ سورُے تہِ چھُس تٔتھۍ منٛز لَگاوُن سُہ. اِسلیے کہِ ییٚمۍ سُنٛد چھُ گۄڈٕ چھُ أمِس پَنُن پان آزاد کَرُن. أمِس چھُ قرض، اگر سورُے مال تہِ گژھِ سورُے تہِ لٲگِتھ، زٔمیٖن و جایداد تہِ گژھِ زٔمیٖن و جایداد تہِ لٲگِتھ، چھُ ییٚمۍ سُنٛد، گۄڈٕ چھِ أمِس پَنٕنۍ معاملات مۄکلاوٕنۍ. پَتہٕ گٔے اَمہِ پَتہٕ وصیت. تُہۍ چھِوا ترتیٖب سان سَمجھ یِوان؟ ییٚلہِ مَرَن چھُ کانٛہہ، گۄڈٕ کیٛاہ چھُ تِہنٛدِ مالہٕ منٛز تِہنٛدِ کَفَن دَفنُک اِنتِظام کَرُن. اگر کانٛہہ دِیَس ٹھیٖک نٔے دِیَس تَنہِ مالہٕ منٛز تُلو. دوٚیِم، پَتہٕ چھُ قرض وٕچھُن دوٚیمِس نمبرَس پٮ۪ٹھ، اعلان کَرُن کامہ دارٮ۪س، اور بیٚیہِ چھُ مُسلمانَس پٮ۪ٹھ لٲزِم وصیت نامہٕ تیار کَرُن. کیٛاہ کَرُن؟ نہ حظ مولوی صٲب، اَسہِ چھا مَرَن وۄنۍ چوٚمُت؟ معلوٗم چھُنہٕ کینٛہہ اِنسانَس کَمہِ ساتہٕ مَرِ. اِزا جا اجلُہُم لا یستاخیرُونا، اور بیٚیہِ چھُنہٕ کٲنٛسہِ اِنسانَس معلوٗم کَمہِ ساتہٕ یی موت. اِنَّ اللّٰهَ عِنْدَهُ عِلْمُ السَّاعَةِ وَيُنَزِّلُ الْغَيْثَ وَيَعْلَمُ مَا فِي وَمَا ذَا تَكْسِبُ غَدًا اور بِأَيِّ أَرْضٍ تَمُوتُ، کَر مَرِ، کَتٮ۪ن مَرِ، کٲنٛسہِ اِنسانَس چھُنہٕ معلوٗم کینٛہہ. ہِنٛدِ سۭتۍ چھُ وصیت نامہٕ تیار تھاوُن کٔرِتھ. شامَن گژھِ اِنسان دُکھ معاملات وٕچھُن. مےٚ ما ہیوٚت کٲنٛسہِ قرض، تھایہِ أکِس ڈایری پٮ۪ٹھ لیکھِتھ، اور اولادَن تھایہِ وصیت کٔرِتھ، میٛانہِ مَرنہٕ پَتہٕ یِم میٲنۍ معاملات چھِ تِم کَتھ منٛز چھِ لیکھِتھ؟ تِم چھِ میٛانہِ ڈایری منٛز لیکھِتھ. اگر مےٚ کٲنٛسہِ اوٗچ نیٖچ تھایہِ لیکھِتھ تَتہِ، بیٹا اگر بہٕ وُرُس
تمس سر کر جمع فی تلافی اگر مے موقع ملو نا کہ تھائے لکھت فلنس دار بہ یوتا فلنی دار ام یوتا فلنس سم یہ معاملہ تھائے تس سوری لکھت تاکہ مرنے پتہ ہکن ام سن ورا ساسو قرض نکھ وال نت ام چھ لکھتی تھومت وارثس چھ معلوم کہ عالد صاحب کمس دار ہے یہ مرن وول کمس دار ہے چکایس کس تہ سمجھن مین کت سمجھ آیا سارنی امس کس چکا ہے اگر نو سو ام سن قرض دار آو امس مطالبہ کر ان وارثن تمس کس دیتے کہانی کس نے دیتا اسے اسی پہ لازم بہ تھا لکھت بس قرض دار اگر نی چکا مش قیام دکھ دے بدل نکھ وال اسے تھا پانے ڈائری پہ لکھت کن کاغذ پہ لکھت فلنس فلنس دار بہ یوتا نکھ وو تو لگو ضرب تتھی تاکہ مرن پتہ گھس نا کن عذابس من گرفتار گھن کی بہ گھس بالکل صاف شفاف ام دنیا مز نیر مے گھس نا کانس بوجھ تو بار آن کی بہ گھس نا کانس قرض دار بنت ام دنیا مز نیر کی یہ خطرناک مسئلہ خطرناک مسئلہ اخ بوڑ بار اخ یم واقعات بلاسٹس گڈ بجو تو یہ تاکہ یہ مضمون گھس صاف مے کور عرض کہ گڈنک مسئلہ گڈ ام سن کفن دفن پتہ قرض ام سن نکھوال تھی تھوڑا دہرائیو سمجھ تھی سمجھن مے کا کت دمس نمبرس پہ کیا کرن قرض نکھوال چاہے کوت مال امس لگہ تک قرض نکھوال مس سہ سوری لگا ہاں تیوت اگر نسس یوتا یہ داری ہے بل تیزہ وال پتہ ان وارثین پہ احسان اگر تم چکائے سہان تو ٹھیک نہ ہکنس تو تمہن پہ لازم کی مگر یوت یہ داری ان مال مس سی ہان کر اگر امس تیوت مال ات اگر وی بچو قرض مز کی پتہ ام سن وصیت وچن ام مرن وال ما کم وصیت کرم تو تم سن وصیت ترمس حصس من نافذ کریں مثلاً ام روپیہ لچھ ترمت پتھ کنت تیتھ امس ٹوٹل یا اہند زمین و جائیداد تو تمام موجودہ مال اس تمی قیمت روپیہ کرور گھن ویم روپین دہن ساسن وصیت کرم یا روپیہ لچھ وصیت کرم قرضس مز تروک اڑہان فلانی کفن دفنس مز ات بچے مثال میں روپیس ستتھ لچھ بچے ات تو امیک تریمس کس گو ترمس کوتاہ گو ستن لچھن ہوں تقریباً دو تر لچھ یہ گو نا نہ زتوہ لچھ زتوہ پان زیادہ پہمت اگر ام وصیت کرم سہ گھر امس زتوہ لچھن من نافذ یہ نہیں کہ سرسی مز ام روپیہ کرورس وصیت کرم تو سوری لگاؤ اوڑ نہ ترمس حصس مز گھس مرن وال سن وصیت نافذ روپیہ لچھ اس ام روپین وہن ساسن وصیت کرم معلوم سپد ترم حصہ کم کم سا سہ وصیت اولادس پہ نافذ کریں لازم ہاں اگر گنہ کم وصیت کرم نافرمانی کم وصیت کرم وارثین پہ لازم سہ وصیت پور کریں بلکہ تمہن چھ سہ وصیت پور کرنی ہرگز اگر کان نیکی ہز وصیت کرم کان جائز وصیت کرم ہو مے ترو یہ زمین مے دہ پندہ ترک ترمت زمین ترکھا دی دیو مسجد والین مدرس والین یا روپیہ لچھا تلزیو میان مال مز پت غریبن غربان مز کرزیو تقسیم یہ جائز نیکی ہز وصیت یہ وارثین پہ لازم وی پور کریں سمجھ آو وی گڈنیتھ کفن دفن ام پتہ قرض نکھ وال تمہ پتہ اس مس مال بچو تم مز کیا وچن ام مرن وال ما کم وصیت کرم اگر ترمس مالس بقدر وصیت اصن کرم یا تم کھت کم اصن کرم تیل تیزان ادا کریں اس پتہ یہ اتو بچو یمو تریو چیزو پتہ سہ سوری وارثین حق وی امس بیٹی امس لڑکہ امس گھر واجن وی سارے تہد حق وی گھس لڑکس کن وراثت منتقل وی گھس بیٹی کن وراثت منتقل تو مرن والس اس پان لازم یہ تقسیم کریں وی کمس امس اولاد تمہن درمیان سارے درمیان تقسیم کریں اس پہ شریعتن فرمو لڑکس ہسا ملو ڈبل اور کور مل مگر آمد تنا وچن برادر سرسی قبضہ کر سرسی بالکل لکمے اجل سہ بنائت اکوئے لکمہ تو بس اور بنچن بچار بولنے خاطر تیار دپان اگر بہ بول خبر مالون مر آئے خبر پریشنائم تو یم سات امس انتقال گھن وول پٹوڑ ون ہے بنی ہن مس دن تم نمو رٹن بن گنے سالہ والہ تیوتامت آن نان کباب رستہ کے تامت کھانا تاکہ بن گھس رج ام سات مجھے بن فلانی دہ شوت واتن لگے سہ رٹکا کن یور دیکھ دمس بہ کت پہ رٹ کی تم امس آن توتامت تھن پش کورمت بچا سہ تلان تو بعض دم لکھت کمس کن برادرس کن یہ لکھت پکت چریو نا کہین شریعت چھ مانن کی تھی بوزو غور سان مے کیا عرض کرن
یس مال سن وراثت یا مرن وال سن وراثت سہ تہن ورثان مز تقسیم کریں شریعت کے حکم مطابق پت اگر بن یس یا برادر یس بن دپ نہ مے رٹن کی سہ ہی پنس بس واپس دت سا وی بنو ام سن بھائی سن ملکیت سا مگر کر یل بن تر پہ قبضہ کر گو زبانی ون بن مے برادر لگے ضرورت کی گو چی میون حصہ شریعت دپان یہ چلو نا کی یہ بنے نا برادر سن ون ملکیت کی ون ما ملو تمس تم نہ رٹ ون تو لکھو دارالفتا مسلہ دشت پہ مان بن حض ون مے کہ برادر مے رٹن کی ہرگز مے رٹن حضرت کیا شریعت کی روشنی مز یہ وراثت بنے مین ام سن یہ مال ہن بنے مین بہ ہیک امک مالک بنت تم دپن ہرگز بنک نا امک مالک کی تیل کیا مولوی صوب کر یس بن ہز وراثت سہ الگ کر پنہ حسمس بالکل الگ یہ کیا چی لگے ٹھے یہ گو چون باغ ٹکڑ یہ گو چون کمر یہ گو چون فلانی پونس اس مالک صبن وراثت مجھ ملو یہ رٹ پت یل بن تر قبضہ کرت برادرس واپس کر وی بن برادر تمک مالک تو آوا سارے حضرات سمجھ قبضہ کرت اس لیے کہ تم رٹ وی سو تمس اختیار شریعت دن سہ غریبن دیا سہ بائس دیا سہ کمس دیا وہ تمس اختیار یل سہ قبضہ کر وہ ہیک سہ بائس دت وہ ہیک سیک بن دت وہ ہیک سہ غریبن غربان دت تمس ملوم تھی سہ کم سن دی ون کور بن قبضہ کی سہ کم سن دی کس سمجھ چھو تم مین کت اس گوٹ تمس قبضہ کرن اس دپان نہ گئی رہا مے پن بن ووت برادر بہ رٹ نی نا تمس دپ یہ گئی لگے یہ باغان تروی مے الگ ثہ رٹکا نہ رٹکا اکش یل الگ کرت پت بن واپس کر پت بن سہ برادر سن وی ملکیت ون یہ جائز استعمال مگر اس کیا نا کتان بن سا یہ کیس کورٹن مز وجہ کیا برادر مے حصہ دن کی خبر کچا ماج و بڑے تہ مگر اس ناؤ حصہ دن کی سراسر ظلم اور بڑبار ظلم اور بیس کمس پہ یہ حق کم سن کیا فرما رسول پاک علیہ مفلس سم مانو صاحب صبو میں یتی یوم القیامہ اس آو ات حالس مز قیامت دہ قد اکلا مالا حاضا تم آپ فلانی سن مال کھیومت برادرن کم سن مال کھیو بن ہن مال دہن دہن ورین کورٹن مز کیس آسان مش عدالت یہ چٹکین مز فیصلہ گسے رکڑاون ات یوتھ انسان حق سورن تو یق تو سورن توتان ات فیصلہ گسان اس لیے گھر برادر تی بن بہت کھم پے سن مال پروردگار نس میان خطر حلال اس مالان کرم بہت سہان بن ہن کیاز کھم بہت پہ پروردگار مینس والد صبن وراثت مز مون حق تھو اتھے پہ تم پروردگار ہم سن حق تھوت یہ سورے تمام کائنات رب سز سوس قادر سہ ہیا دپت کہ بن دیو ڈبل اور لڑکس دیو سنگل تم کور احسان تم دب لڑکس دیو ڈبل تو بن دیو شاز کن کہین یل امس امس یڑے بچیرس کھسن یہ بچور ہم سن سنگل حصہ کھیوان نہ یوت ظالم گھس انسان آسن کی اور امی ظلم بدل ہے پگہ قیام دگ دہ بلکہ قرآن پاک کتن وراثت بیان چھنا کرن قرآن پاک تم سا پروردگار فر اگر نہ یم اعتبار تہ مانو بندو تقسیم کروا تیل چھ مے جہنمک نار تھومت تیار کرت فرما سورہ نساء کھولو رف تیل چھ مے جہنمک نار تیار تھومت کرت بس تیل نیو تہ سوئی سبق ہچنت پہ اس لیے گھس بوئے ظالم بنن کی بن دو رٹ لگے یہ چون بہ کیاز کھم چون مے ڈبل ملو چانہ کھت چے سنگلی ملو وی بہ کیاز کھم چون اور پروردگار چانس مالس برکت کرن بیس حرام ماں روزن کی یہ حرام ماں پہ تباہی انن خاندان یہ نسلن تباہ تو برباد نیون کر اس لیے گھس کانس انسان کانس حق کھن کی کانس حق گھس کھن بن شریعتن حصہ دیتمت بلکہ قرآن پاک انداز وچو لڑکس کوتا مل یہ سوال کور قرآن پاکن قیم فرمک لڑکس ہسا ملے لڑکی ہند کو ڈبل حصہ کم سن متعین لڑکی ہن قرآن پاک کر یوں سوال قیم لز زکری مثل حظ الانثیین اکس لڑکس اکس مذکرس ملے دون لڑکی لڑکین ہن حصہ یعنی دون لڑکین ملے تم اکس متعین کون حساب کرنا لڑکین ہن یعنی زن ساڑن لڑکس ہن حصہ مگر کرن کیا مربع سمولو اس سے آو امی اعتبار قرآن پاک نازل کرنا اس لیے گھس انسان یہ ہمشیر ظلم کرن کہ یم سن آس تم سن گوڑ گو اسی کانس انتقال گو پتہ گھس تم سن وارثین گھسن کانس عالمس حضرت یوں مین تم وارث مورثن ترومت تم مرن ول ترومت تو ون تو امس یوت مال و متا تا
تم سند متعلقین ییتیا ییتیا وارثین تھی ونتو کت پہ یہ مال تم سن یمن ورثان مز تقسیم سہ دی سوری لکھت شریعت روشنی مز کمس کوتا میل نتس پانے لاگن تت کر اس لیے گھنٹہ انسان ظلم کرن کانس ام ظلم بدلہ انسانس چکاون بیس بیاکھ کوتاہی اس یاد تھی یل اس تقسیم کرو تم واریہ دیندار الحمد للہ یمن مزاج آسان بوزن تہ پہ عملو تہ دن اس کیا کھمو آج تم اس معلوم کی البتہ اس حد کرو کوشش مولوی صاحب اک اک پائی کرو حساب وی یل اس کران پہ حساب اس زمین مزہ یوت پن ہمشہر حصہ کمس دمو زیادہ کھت زیادہ زمین مز اس مکان والد صاحب تر تک مزہ تمس حصہ ملان اسا مل کہین ستے وراثت کم سن تم مز ملے نا ہمشہر حصہ کی اس مال بینک بیلنس یا نقد پوسہ والد صاحب پہ کن تر تم گھنا تمس کن منتقل تم مز مل تمس حصہ باقی یوں سمجھو آسان زبان مز تھی اگر والد صاحب گنہ ڈب تر پہ کن کوتا لہ روپے لہ اگر گنہ ڈب تم ترام تمہن گنہ ڈب تجن تو برابر برابر تقسیم کریں اخ تج گھ برادر پنہ ہمشیر سن کھن کی یا بیس کانس وار سن کھن کی بوڑ بوش بچور اکثر نا پتہ اور یور کر یا کان گھر بنیومت والد صاحب زندگی مزید تھوڑا ذمہ داری والد صاحب دزمس سہ سوری پہ پان پان سی کن کر اطلاعات وات فلانی حض نیو یوت پہ فلانی حض نیو یوت والد صبح حساب اس امس برادر ست چاہے سہ کونس اسا یا زیوٹ اسا امی حض نیو سوری مولوی صاحب ہڑپ کر تم مزہ اون اخ روپے تہ حالانکہ یہ مال چھن پتہ روزون کی انسان چھ پنس پان سی ہوت گرفتار نیون کرت اخ نفر گو کشیر ہن حضرت مسیح اللہ خان صاحب علیہ رحمہ سے سس بڑ بار ہستی اخ تم اس روزن جلال آباد اس مس اسی طور گو سس رشوت رٹن بیہ گوس اخ ڈاکٹر صاحب ست تمس اس حضرت سے تعلقات گئی تم دشوئے اسی طور وات ملاقات کورک حضرت رکو یہ جنگلات مز کر نوکری حضرت فرمس یورک بوز دس یم دنیا نیرک سیاست معلومات واریہ جمع کورن رشوت سہ واریہ کھمت لکن البتہ چون حضرت سمجھو دس چون اولاد آن چان چان کر یعنی مز اڑت آن چون مال کھان چی قبری مز عذاب گسان اسے بیوقوف مبن کی لڑکن ہن خوشی موجب ون پن قبر تباہ تو برباد کرت کہین تمس آئے کس سمجھ سہ آو واپس تم دب رشوت ہوت رٹنے کی بہم نوکری ترت تم ترو نوکری لجس دلس کت تم ترو نوکری تم لوگ پتہ اخ کاربار کر پروردگار نوز واریہ زیادہ ون حیات سہ تو بہرحال بہت عرض کران کہ انسان گھس اولادن خاطر پن قبر زالن کی پن پان نن تباہ تو برباد کرت یہ چاہن میں شریعتن پروردگار عطا کورمت یہ مقرر میان خاطر آو کر بہ تیت بہت کھم بیس حق بہ پنہ بنی حق ہڑپ کرت بہت کھم پنہ بنی مال بہت کھم پنس کنس بوئس مال یا کوس دہ بہت کر پنہ زٹس بوئس ظلم کیا کرس بہ اور بیس گھس انسان ات متعلق واریہ زیادہ حساس آس کران مرن وول مرن پتہ کی برادر پان وی ٹور بوائے یا پانچ بوائے یا کس اولاد اس پہ کن تر مجھے لکت یا اڑان بچر سیود سات تہ پتہ کی چالاک برادر پان وی مشور کران وی کیا کرو غور سان بوجھو تھی وچھ نس مجھے مسل سمجھا شریعت سمجھا کی کران پان وی مشور اچھا وی کرو مال سند موجوب کٹ قربان وی دمو مدرسہ والن روپیے ساسا مسجد والن دمو روپیے لچھا پرینگ کھاڑ بوئی مسجد مال سند ناؤ مال کن مس مال سند مال مز تھی بوزن مین کت یہ گو کٹ فلانس مدرس والن گو یچان مسجد والن گو حالانکہ اس ام مرن ول پہ کن تر سہ کتن ہند اگر امس اولاد زانچ تر مجھ کی کوٹ تا سارے ہند ات زیا مشور کران تو دون مسجد والن دون مدرس والن تو لاگن غریبن دن کانس حق بالکل کی یہ سارے درمیان گوڈ تقسیم کرن یا گھن ساری دل کی رضا سان اجازت دین کی پرواہ روپیے لچھ تلو سہ دمو مسجد والن یل ساری راز گھن یمس نت کرون سہ کر پنہ مال مز اگر کانس والد صبح ہمدردی اور آسن تہ گھس مگر سارے ہند مال مز نی اگر نا ساری اجازت دین پنہ مال مز کرن خرچ تقسیم کرو گڈنت پت یمس خوش دین والد صبن نس مگر تقسیم کرت یا ساری بالکل یل دل کی رضا سان اجازت دین نت تل یم تہ دن مے کیا کل عرض
فرمو نبی پاک علیہ الصلوۃ والسلام کسن دل کے رضا ورائے چھ کسن مال حلال کہین یہ کت گو صدقہ یہ ظلم پوس اور ظلم تو سوری ہند پوس لگن صدقہ کی لگے حج صاحب سہ کت لگے اسے پور حساس انسانس روز حضرت امام اعظم امام ابو حنیفہ علیہ رحمہ تمن متعلق تم گئی اکس عیادتس خبری گئی اکس نفرس یتھے حضرت خبر مکلو کر تمس گو حالت نزا شروع یعنی آخری حالات گئی تمس پہ شروع حضرت فرمو وی نیر دنیا مز پارس کھنڈس بہمو بی مسجد یتن یتھے حضرت بیٹ تتن بت اخ دزن پار کھنڈ گو تو تمس گو انتقال تمس نفرس یتھے انتقال گو حضرت امام اعظم ابو حنیفہ علیہ رحمہ فوراً تت بت نیون بجائت یم تتن باقی حضرات اس تمو کور عرض حضرت ونکس امچ زیادہ ضرورت گاشش اتہ اس زندہ اتہ اس زیادہ ضرورت امچ کی تو تھی نیو ونکس ضرورت وز یہ بت بجائت حضرت فرمو کہ اس ونکس بجا اس لیے بجو مے ونکس امچ اس ضرورت ونکس بجاچ آج اس امچ بجا ضرورت کی تمو دس حضرت مسلہ کیا ونکس ضرورت اس حضرت فرمو مے ون تو یہ بت کم سن حضرت یہ یم سن فرمو کی یہ دنیا ونکس موجود تمو دب حضرت جناب دنیا مز موجود کی حضرت فرمو اتہ یوتھ حیات اس توتھ اس اہ ملکیت مز اور اہ اجازت سان اس بت دزن ون یمس انتقال گو ام سن مال درو اہ ملکیت مز یہ گو ان وارثین مز داخل ون یل ساری وارثین اس اجازت دین توتھ ہیکو نا ام بت نش روشنی حاصل کرت کی یہ حلال اس خاطر کی اس اس مز واریا زیادہ کوتاہی حالانکہ ایک ایک دانک ہے پروردگار حساب اجازت سان یہ اس دین ہچن یہ امت حضرت رسول پاک علیہ الصلاۃ والسلام یہ کھانا باریک مسئلہ کی یہ اسلام ہچن اس حضرت شیخ الاسلام مفتی تقی صاحب دامت برکات اللہ تعالیٰ کرنس عمر برکت تم فرمان یم سات میں والد صبس انتقال سپدو تمہن اس والد صاحب تھد پائک حضرت مفتی شفیع صاحب رحمۃ اللہ علیہ بوڑ بار محقق یتھے تمہن انتقال سپدو تمہن اس اکس دوستی حضرت مولانا ڈاکٹر عبدالحی صاحب عارفی علیہ رحمہ ست حضرت ڈاکٹر صاحب آئی تعزیتس وی تہن مفتی تقی صاحب آئے وی تعزیتس اس لیے کہ والد صبل گو تمہن انتقال اور حضرت مفتی تقی صاحب اس پیر ڈاکٹر عبدالحی صاحب عارفی علیہ رحمہ فرمو مفتی صاحب فرمان ملاقات اور آئے تعزیتس آئے تعزیتس دوران آئے ساس حضرت ڈاکٹر صاحبس یتھے ساس آئے بہ گوس جلدی جلدی پیر اس زٹ اس مرشد اس استاد اس مفتی صاحبس فرمو بہ گوس جلدی جلدی مین چھاتہ دوا بوتل اس میں والد صاحب ون باو جلدی مے کور عرض حضرت یم مز چی تو دوا ٹھانڈا والد صاحبس تہ تکلیف تم چیو یہ تمس گیا فرق یم سی تی تہ چیتو اخ ٹھانڈا تی تہ گس انشاء اللہ فرق حضرت مفتی صاحب فرماون ڈاکٹر صاحبس مے گر گر کرت وشن پتہ فرمس عجیب اخ لفظ کن سات چھنا گمیز انسانس نیرن مس ذہن مز یا کن سات ایک انسان مشد گشت فرمس مفتی صاحب میں سمجھا آپ کچھ پڑھے ہیں وہ اس سمجھن سوچک چشت پڑھمت لکھمت البتہ آپ تو بڑے بیکار نکلے یہ کہیں فرموس کمس ونان اس ہیو چیز بڑس عالمس مفتی صاحب فرم بہ گوس حیران مے تو مے کیا کوتا ہی گئی مے کرے احترام حضرت دوا بوتل انیام فرموس مفتی صاحب آپ مجھے بتائیے یہ یعنی چانس والد صبس گو انتقال حضرت گو انتقال وی روز نی تہ تنس ملکیت مز کی درائے تہ ملکیت مز وارثین ہن وی مصف یتھے مے تہ ون یہ تھی مفتی صاحب کی ہے فوراً آو مسئلہ ذہن مز حضرت کیا چیز مے ون یہ گئی وارثین منتقل وی یل ساری وارثین اجازت دین ادے حق مو وی استعمال کرت نہ چھنی میانہ خاطر حلال کی تو دپن ناز یہاں گئی ہمس والد صبن پھیرن گو چچلالس تو قمیض گئی فلانی غریبس انڈر شرٹ گئی فلانی ہمس صبس موج مر تو کور دپان یہ گئی پوفہ تو یہ گئی ہمس ہرگز کانچ پانے یا تصرف کرنس اجازت کی یت پھیرنس مز تو ہر اک سن حصہ صحیح چھ غلط پانچن روپین ہند چیز ترتن پتہ کن مرن وول اکس اکس وارث سن حصہ تت مز اس لیے ہوں پانے نہ کور کرت تت مز کی نہ کور نن وی گو ہمس یہ پھیرن دج گئی ہمس قمیض دار گئی یمس فلانی چیز گو یمس بوڑھ گو یمس نہ تمن کورن چھ اجازت پانے تقسیم کرنس کی یہ تقسیم کرن شریعت بار یل سر اجازت دین ادھے کنس غریبس دت ادھے کو کنس دت اور تھے پٹ نیچے چھ اجازت کی والد سمن چیزن تصرف کرنس کی یم چھ کان تیوت اند مولی صاحب چھ کان باریک مسئلہ ونان
یہ شریعت اس گسن پگہ قیام دک پریشان گسیں نماز نیرن مکمل روز نیرن مکمل مگر یت پرچس گسن فیل آس اس کے یہ پرچ گس مکمل آسن اس اسے کرو انشاءاللہ اراد کے ظلم کرو نا اس کانسی اور مال اس مز کرو بالکل بہترین تصرف دہ پانچ دن کمی میں مگر آفیت گس آسن حلال گس آسن حلال چھ انسان سکون بخشن حرام چھ اک پانس چھ پریشان کر بے کرم نسلن تباہ برباد یہ حرام مال چھ انسان سکون بخشن کی پریشان چھ اور بے شنی کیا فرما حضرت ہو یہ ظالم سن ظلم آش قیام دگا ظلمت مز یعنی ظالم آش ظلمت مز قیام دگا اور بے چھ ظالمس سے چھ رسر میلن کی ظالمس چھ اللہ تعالیٰ بہتری دنیا میں عطا کرن کی اسے چھ مالس مز صحیح تصرف کرن فرمو حضرت مفلس و سہ میانو صاحب صاحب ساوی ات حالس مز قد اکل مال حاضا تمہیں کاشن مال کھیو اس سے دکاندار سن حساب گس انسانس ٹھیک ٹھاک آس پائے پائے گس انسان حساب کر داری کان سے فوراً چکا ہوس یا تھاو درج کرت میں نیو بیٹا ہو میں نیو مرن پت چکا جو گڑنے تھی مال با دار فلانیس ہمشیرس یوتا ناس علامہ قرطبی علیہ رحمہ شو بڑبار اخ مفسر گزرے مت تیم چو فرماون قیام دو کیا فرمو حضرت نبی علیہ الصلوۃ والسلام بخاری مس کی تت نا چلیو مال امتا میں نیو امتیو کیا تت چھ بدل چکا نیکیو ذریعہ اگر نیکی آسن اگر نہ نیکی آسن تیل چھ مظلوم سن گناہ تلن تہ برن چھ ظالمس نام اعمالس تہ حضرت علامہ قرطبی علیہ رحمہ فرماون قیام دو تھی بدلی چکاون حساب ہی کرنا گوئی اعمال ول کھڑا پروردگارا بن وونس میاز دار زمین ترک روپیس دہ لچ گنس قمت پانچ لچھ تری لچھ لچھ دہ ساس مانو دکاندار پروردگار روپی ہاتھ اس میں ہڑپ کورمت فلانی صاحب پروردگارا لکھ کڑمس میں حساب ہی برابر چکاون فرماون علامہ قرطبی علیہ رحمہ سچ روایت عرض بیان کرن فرمو کی پنچہن پانچن بدلین قیام دس سات ہاتھ مقبول نماز امس مظلوم دن کچن پنچہن پانچن بدل سات ہاتھ مقبول نماز اور بیس روایت مجھ پانچن ہتن پانچن پانچن بدل شیت مقبول نماز پانچن پانچن بدل شیت مقبول نماز اور شیت ضرب وہ کر تو کتا گوس سمجھ آؤ تہ اٹھووہ شیت نماز اکس روپیے بدل نخوال اور بے کم فرمو کی مقبول نماز شیت مقبول نماز تو روپیے ہتس نیرن نا اللہ تعالیٰ کرن اس رحم ماں نیرن اعمال حس سوری دفتر یمس کنت پروردگارا یمس سن ووت نخ مگر بنجن چھ واریہ امس ہڑپ کورمت امس اس مکان کمرہ زو واتن امس اس روپیس پنژہ ساس یا شیٹھ یا روپیس زو لچھ ڈائے لچھ واتن سہ چھنس کھیوت پروردگارا زمین ترک تہ نمت کھیت اللہ تعالیٰ فرمائے لا ظلم اليوم یہ آج سہ دہ یہ نو ظلم کرنے کی امس ام سن ہمشیہ سن بدل والو نخ مکلے سی چان عمل نیرنس دیو دیو بریو ان ہمشیہ سنس جولی مز بریو ان نام اعمالس پروردگار سوری مکلوس نماز روز تہ حج تہ ایسن واریہ کرمت تم مکلے ساری پروردگار تہجد تسبیحات تہ مکلے سارے اللہ تعالیٰ فرمائے بندو اتنا فرشتو ظلم نہ چل کی اس لیے کرو کام امس سن بنی ہن گناہ چھ تم تلو تو یس نام اعمالس بھرو تھی اور حدیث پاکس مز بتھ کھکنے لگو نس شخص جہنمس میں ہو دنیا مکلے اتحاس نہ روس زمین آئے ست اور نہ سہ معلومات ست پن پان تباہ تو برباد کرت اس لیے گھس انسان کس ظلم کرن کی اخ بڑ بار عالم چھ گزریومت تمن گو انتقال انتقال پت وش اک شاگردن اک خاص نفر سہ خوابس مز پن ایک خاص اسٹوڈنٹن مگر سہ اکس چٹیل میدانس مز گرمی مز پریشان زبردست سہ شاگرد گو حیران سہ فرمان مو تمس خواب مزی حضرت تی اعمال ول تقوا بزرگ دینش اشاعت کرن ول قرآنس خدمت کرن ول حدیثن خدمت کرن ول اس یہ کیا پریشانی اس عالمس مز تہ کیا تہن اعمال گئی نا قبول خدا سن دربارس مز نو شاگرد یوں چھ معاملہ کی میں ساری عمل گئی قبول میان دینش خدمت تہ گئی قبول میان تقریر تہ گئی قبول قرآنش خدمت تہ گئی قبول حدیث پڑھناون تہ گو قبول میون تمام اعمال کر پروردگارن قبول البتہ مے اوسی پنس ہمسائس سژن ہسمز وزم سا سژن ہین وزم گئی مے مشت واپس دین تمس مشت ات پہ دت پروردگارن مے تہ سزا اسے برائے مہربانی فلانی جائے چھ میانس گھرس مز سدیز واپس تمس سہ گو صبح سژن تجن دن تمس واپس بے وشم بے دہ خواب مس
بالکل حشاش تو بشاش پروردگار کرنی رحم چہ یم سات سچن تمن واپس لوٹو پروردگار کو تمی سات یم مقام مز نیبر اور یمن خوشگین ٹھکان مز تروس پروردگار یم چھ خبر کتیا واقعات اک صحابی اور حضرت صعب رضی اللہ تعالیٰ عنہ تمس دوستی حضرت حضرت اوف ابن مالکس ست یہ ابن ابی دنیا نے روایت نقل کرم تم فرمان یمن دونوں گہر دوستی پان وی حضرت اوف ابن مالکن فرموس کہ ثر مے سی اخ معاہدہ اخ وعدہ کر مے ست اگر اس دویو مز کان گزرو تو اس دویو مز بروٹ یم دنیا مز نیر تو تتک حالات ون پس بذر خواب مے حضرت صحابن فرموس یہ ممکن کہ پتہ ہکو خواب مز اکس بیس تمس ہاں بالکل ممکن اگر ممکن چھ خوابس مز تورک حالات بیان کرنس تو تیل گو وعدہ میان طرف اتفاق سپدو گوٹنس حضرت صاحب سے انتقال اسی حضرت صاحبس انتقال سپدو آو خواب مز حضرت اوف ابن مالک رضی اللہ تعالیٰ عنہ یتھی خواب مز آو حضرت صاحب تمس ست کت بات کرن خواب مز یتھی کت بات کرن کرن تمس نظر پی تانی مقدس گردن کن یتن وچھن کرہن داغ حضرت صاحبس کرہن داغ اور مقدس انگجن کن تجنس نظر یمن اس پٹ گنڈت دج گنڈت تمن انگجے مبارکن حضرت فرمس حضرت آف ابن مالکن دمس ای کیوں داغ سے ایتھا مس سناشی معلوم کیا میس اکس یہودس پانس درہم ایت مند وزم پانس درہم ایت ایم اکس یہودس وزم میس تم بکار مگر مے گو مشری تمس واپس چکاون سو چھ ونی مے تتی تر اکس گسڑی مس تو مہربانی کرز تمس کرز واپس ادا یتھی بہ یت حاضر گوس تم پانچ درہم آئے تپاون تمام اتن لاگن ٹھیک ہے تمس قرض واپس چکومت حالانکہ کھیمت اس نیے تم اس نیت کرم کہ بہ کر ہڑپے یہ مشتی اس واپس ادا گومت کر تم اس موجود تم برو سپدو انتقال بہرحال تمس مہربانی کرز تمس کرز واپس ادا دس اچھا یہ کیا اس انگجن تہ تکلیف ووتمت مس چشی نولوم اگر بہ یہ تھوت تلنا تو چی برداشت میون تکلیف کی یم سات مے انتقال سپدو حضرت اسرائیل علیہ الصلاۃ والسلام یم سات میون روح ہت نیبر کڑن تم سات ووت مے واریہ زیادہ تکلیف تہ تکلیفس درمیان چبائے مے یم انگجہ کیا کروں یم چبائے مے یم انگجہ تو بیہ تہ ووت مے کینچن جائے نقصان پروردگارن فرمو کہ باقی تمام چیزن کرے اس برپائی پانے یعنی باقی کرو سوری ٹھیک البتہ یمن واتنو سے پانے نقصان اس کرو نیم ٹھیک کی یہاں چھ اتھے پہ یہ چھ پانے نقصان کرو پنہ جسمس اس لیے یہ تکلیف آو تم پوٹ یت گنڈت بہرحال یس صحابی سمن ہوشیار گو تہن گھر گو تم درہم تلن تو دتن تمس یہودس واپس پتہ گو فوراً حضرت رسول اکرم صلی اللہ علیہ وسلم نش پتہ کرم سوری واقعہ بیان حضرت یوں گو معاملہ حضرت رسول اکرم تل پنہ دست مبارک تھوت پروردگار تم سن تکلیف کر ٹھیک تمس تمن چنگجن تکلیف میانے صحابی سن تکلیف کر ٹھیک سہ بی دیتھی حضرت آف ابن مالک شنگن سہ صحابی حشاش بشاش یہ ٹھیک اور یم انگجہ ٹھیک گم زبردست اور دمس اللہ تعالیٰ کور میں تمی سات یہ زخم تہ ٹھیک اور یاک زخم تہ ٹھیک اس لیے کہ چکوت میون سہ بدل تت اس لیے گھنہ انسان دنیا مز کس یون کھن سمجھ آئی تھی میری کتھ ظالم گھنہ انسان بنن کہین تم ظلم بدل انسانس چکاون بہرحال بہت عرض کریں ترے دفتر گھن پیش اچھا تفصیل کن دہ بہ ان شاء اللہ بہ کر عرض ونکس کور میں اجمال نہیں عرض کہ اس بہرحال بنی ہوں نا کھانا کی ہمساین ہند تہوان سمجھ آو تہ دکاندار سن تہ کھان لکھ کڑان کس تکلیف واتن کس ظلم کران کس کیا کیا کران انسان گھس بالکل صاف تو شفاف زندگی گزار مسلمان گھس بےزر آس گھس نس تکلیف واتن کی اگر بیاک واتن اس مگر یور گھس مسلمان کس تکلیف واتن فنم اعلیٰ اخلاق اور بہترین امتی سس کیا کر بے سنس برائی برائی سے جواب دینے کی بلکہ اچھوئی سے جواب دی اعلیٰ مسلمان سلمن قطع میں نے امتی سہ جڑ تمس اس ثن چھن واف عمم ولمک بے کر تمس معاف سے اس ظلم آسی کر اس پہ زیادتی کر ثہ کرس معاف یہ تعلیم دس حضرت رسول پاک علیہ الصلوۃ والسلام اس لیے بہر نیرن دنیا مز سارے مگر یہ مال یہ گھن سانہ تباہی ہند سامان بنن کی حضرت رسول پاک علیہ الصلوۃ والسلام فرمو تمام امتن آئے آزمائش کرنا ہر امتس آئے آزمائش کرنا واریہو رنگ آئے امتین آزمائش کرنا حضرت موسیٰ علیہ الصلوۃ والسلام امتس آئے الگ رنگ آزمائش کرنا عیسیٰ سندس امتس آئے الگ رنگ آزمائش کرنا
فرموک میانس امتس تر پروردگار آزمائش امتحان البتہ کت پوٹ و فتنہ تو امتی المال میانس امتس کر پروردگار مال ذریعہ آزمائش کم سر کر سا آزمائش ات مز ناکام اس کیا پن بڑی وراثت دن اس لیے کہ ہوس دنیا ہے یہ چاہان گھم کم کت گھ کم گھ یمس بہ دارا تمس چکو مے یل بہ پن مال پاکیزہ تو حلال تھا پروردگار کر مے کم سے مز تیز برکت یس دہن کرورن تو لچھن کرورن مز پروردگار قدرت تھا سہ ہے اکس پیٹس تیز برکر کرت تتھ آس وہم و گمان تہ اس لیے گھس انسان کنس ظلم کرن کی اس حرام پوچھ تباہی مچا اور فرمو رسول پاک علیہ الصلوۃ والسلام یس جسم پلیو تو بڑیو حرام غذا ست من غذی بالحرام کانت النار اولا بہ ساسا جہنمس لائق جنتس گھس سہ جسم کی اور پروردگار تم سن دعا قبول کرن کی بنجین وراثت آئے ہڑپ کرن ہمسائے سا ظلم کرن پتہ درو ظلمس پٹ ات درو مالس ات باغس پیٹس آسا ام لوگ تر پہ حج کر پروردگار فرمس لا لبے کا ولا سعدے کا چون حج چھ قبول چون حاضری چھ قبول کی یہ بنی ہز وراثت اسمس چکا تن سے مالس آمت حج کرنے میانے بندہ یہ چون حاضری چھت قبول کی نبی فرمائش چون سلام چھ میں قبول کی مے چھ چان سلام جواب دن کی بن ول زیا حقی نخ سہ یور نہ یہ بوسی تیل تر میان بندہ چنے پجت آسی حج کرنس کی اگر تو بنی نخوال مے اس بوسی تیل تر مگر یور وات سے بہ نارض اس لیے کہ بنون حق ہڑپ کر اسی گھس نا انسان ظالم بنن کہین کیا فرم قرآن انما اموالکم و اولادکم فتنہ بے شک مال تو اولاد تہد امتحان ذریعہ انسان یل تنہا آسان تیل تیوت بخیل آسان کی اور بیس ہرس آسان کی نکاح پتہ یل اولاد دیون پتہ انسان حریص بنن دنیا ہا یمن کیا روزم ہمن کیا روزم نہ اللہ تعالیٰ گھس دم ساری انسان گھس دم ساری پروردگار سن بند تم تھو کائنات مز کا انسان بچوت کی توکل گھس مسلمان آسن توکل مانا بروس پروردگار پہ حدیث پاکس مز لو انکم تتوکلون علی اللہ حق توکلہ میانو بندو اگر تھی میس ربس پہ تتھے پہ بروس کرو یہ پہ حق بروس کر توکل کرزکون کما یرزک تیور سہ پروردگار دیو تت پہ رزق ات پہ سہ پرندن رزق عطا کران تغدو خماسا و تروح بتانا تم صبح نیران خالی یڑ ہے بوس آسان تمہ خالی و تروح بتان تم شام واپس یڑ برت تت پہ کرو پروردگار رزق کا انسان گھس رزق باپت پنی قبر زان یہ کتن تان دہن یہ اخ بزرگ فرماون بتاؤ میں کیا حقیقت ہے اس دار فانی کی کہ آنکھیں بند ہو اور آدمی افسانہ بن جائے بس پہ افسان بنن نہ مال نہ متا نہ ڈگری نہ عہد اور نہ سہ بلڈنگ نہ کمپلیکس سور شان ملکیت مز خارج گسن مال اولاد تیری قبر میں جانے کو نہیں تجھ کو دوزخ کی مصیبت سے چھڑانے کو نہیں جز عمل قبر میں تیرا کوئی بھی یار نہیں کیا قیامت ہے کہ تو اس سے خبردار نہیں کہ لگی بکار اولاد آتی شاہی کرن اس مال مال ہڑپ کر اس تم حرام مال کمو اولاد شاہی کرن تم کلبن مز پارکن مز اور سیر سپاٹ کرن عذاب چھ مالس گھن اللہ تعالیٰ یوت انسان گھس بےوقوف بن مال و متا موجب کی اس لیے گھس انسان دنیا ستوئی تعلق تھا یوتھ شریعت نے سمجھ یہ لونی دنیا سن انسان گھس دنیا غلام بن کی واقعہ کر بارس پتہ کرو دعا دالم دیوبند کس بانی اس حضرت مولانا قاسم صاحب نانوتوی علیہ رحمہ تمہ آو نواب اخ چھتا مسجد مز حضرت پانچ ہاتھ حضرت یہ میان طرف حدی حضرت فرمک اشن چون حدی قبول کی واللہ عالم کیا کرو قبول تم کر واریہ زور حضرت یہ کرتو قبول یہ حدی میان طرف حضرت فرمس نہ مشن قبول کرن کی بہرحال یل واریہ زور کرتے حضرت قبول کرنے کی سو نواب دراو نبر یم حضرتن ہم بوٹ اس تمن مز تھک تلا پارس پہ تم پوس لگائی تو وقت سول حضرت درائے نبر یتھ بوٹس مز کھور ترو حضرت پنس خادمس دچ کتنا بوٹس مز مے تم دس نظر تم حضرت یم پانس یت مز حضرت فرمس یم کت پانس حضرت اس نواب آیا دہلی ہن تھی کرو نا تم سن حدی قبول کی تم تھو بوٹن مز تو وت ثول سہ عجیب جملہ فرمو حضرت تم سات پن شاگردن کن تو علماء کن گئی مخاطب فرموک یورک بوجھو دنیا ول تو دنیا کماون اور خدا سن خاص محبوب بند اہل اللہ تو دنیا کماون ساری شناس کھیون نبیو تو دنیا مز تناول کورمت تمو تو پوشاک لوگمت انبیاء کرام تے اس لاگن اولیاء کرام تے اس لاگن خدا سن خاص بند تے اس لاگن
سود کھار تہ لاگان سہ تہ کھیوان سہ تہ چیوان سہ تہ لاگان تمس تہ مکان نیکو کارس تہ مکان خدا سہ نش ٹٹھس بندس تہ مکان تمس تہ تم ضرورت فرمو کس دنیا وال تہ دنیا کماون اہل اللہ تہ دنیا کماون فرمک فرق چھو میانو عزیزو یژی کہ اہل اللہ بروہ کن دنیا ذلیل گھتھ اور دنیا وال دنیا بروہ کن ذلیل گھت گا یتھ فرق ٹوٹل واقع یم بنی ہز وراثت ہڑپ کر سہ گو تم کمو دنیا مگر ذلیل گھت یہ کرس ذلیل قیام لگ دہ یم سود روٹ تم کور ذلیل پن پان تو کمو دنیا اللہ سے ٹھوکر لگاؤن دنیا دنیا یور تم تہ کھیون تم آفیت سان تم نشت روزان کہین تہ اس لیے گھس انسان عقل مند آسن یہ دنیا بس یہ ون چند دن کی چاندنی پتہ پھر اندھیری رات تم اندھیری راتک سامان چھ تیار تیار کرن نئی مال بکار نئی اولاد بکار زیادہ کھت زیادہ قبر تام بکار لگان اکس حدیث پاکس من فرمک صاحب صبو تر چیز انسانس قبر تام بکار لگان یت وع المیت الثلاث تر چیز بکار لگان قبر تامت اکھ مال لگان بکار توتامت بیس اہل ویال بکار لگان بیس عمل بکار لگان عربک مزاج اس تم مرن وال سن مال تو تلان ٹھیلس مز تو واتن قبر تامت تت پہ بی واپس گھر انن فرمو کہ زس واپس لوٹن یرجع اسنان اکھ مال واپس ثلن قبر پہ بیس اولاد اہل ویال ویبکا عملہ میانو امت یو خالص اکو چیز باقی روزن قبر مس بکار لگس بروٹ پک سہ گئی عمل سہ گئی عمل اس لیے گھس انسان بیوقوف بن کی یہ دنیا روزون کی اور بیس کوتا تہ انسان یہ بوڑھ مہنو بن تو سہ بڑی میشن روزن واجن کی کمن کمن سٹار والن سٹار نی موتن ختم کر چنگیز خان تہ اس امی دنیا فرد حس اس اکن کہین نس یمن یم تاریخن یم بڑی بڑی بادشاہ چھنا درج نمت کر تمن مجھ چنگیز خان سند اخ ناو سمجھاؤ تہ اتھے پاٹھ سکندر اعظم یم سکندر دا گریٹ ون سہ اس امی دنیا اخ فرد اخ مگر تم سن سہ بادشاہ چھ باقی کہین یل سکندر اعظم تہ دنیا مز درو بادشاہ تہ درو نا کی تم سات درس بالکل خالی اتھ چنگیز خان درو خالی اتھ نمرود درو خالی اتھ تو خدا سن ٹاٹ بن چھ نیرن جولی بھرت تمن چھ اعمال آسن تقوا آسن نماز آسن تمن چھ خدا سن تعلق آسن اس سے گسو نا اس تس پونجی کماون کی اس پونجی بکار لگن کی سہ پونجی کماو اس مرن پتہ بکار لگ اللہ تعالیٰ کرن سارنی ون بوزن کو